کولوسیَس 3:1-2 منٛز چھِ کینٛہہ حٲرانی واجٮ۪ن کتھ۔ ییٚلہِ تُہۍ مسیحس سۭتۍ زِندٕ کرنہٕ آیوٕ نٔوِ زندگی خٲطرٕ، تۄہہِ منٛز کۭتیاہ چھِ مسیحس سۭتۍ زِندٕ آمٕتۍ کرنہٕ؟ خۄدایَس سۭتۍ دُبارٕ ساتھ دِنہٕ خٲطرٕ ژھانٛڈنہٕ گٔژھِو۔ ژھٲنٛڈِو چھُ اکھ زبردست لفظ۔ پٔزۍ پٲٹھۍ لفظ اَمیُک مطلب چھُ پوٗرٕ طاقت سان کینٛہہ پرٛاونہٕ باپتھ کرٛیشُن تہٕ جنت کٮ۪ن چیٖزن ہٕنٛز تلاش کٔرِو۔ ییٚتہِ زن عیسیٰ خۄدایس دٔچھنہِ بِہِتھ چھُ، دوٚیمٮ۪ن لفظن منٛز گوٚو پنُن من کُنہِ صحیح کتھِ پٮ۪ٹھ مرکوز کرُن، پٔزۍ پٲٹھۍ کرُن، بُتہٕ رٲژ ہُنٛد نہٕ، بلکہِ جنت کٮ۪ن چیٖزن کُن ظۄن دیُن۔ پٔزۍ پٲٹھۍ بُتہٕ رٲژ ہٕنٛز کتھن مہ تنبلیو، تۄہہِ چھُنہٕ معلوٗم، بلکہِ تھٔز کتھ ژھانٛڈٕنۍ۔ وۄنۍ چھَس نہٕ بہٕ یژھان زِ آز صُبحس گُزارہا بہٕ زیادٕ وقت تۄہہِ اکھ طاقتور من بناونس مُتعلق۔ مےٚ چھِ حٲرانگی گژھان تِمن مُتعلق یِم ییٚتہِ زینان چھِ یا چھِ ییٚتہِ ہاران چھِ، تِہنٛدۍ یِم زن مسٲیل کٔژِ رٹان چھِ یا یِم نہٕ کٔژِ رٔٹِتھ چھِ ہٮ۪کان۔ مےٚ چھِ حٲرانی سپدان ییٚلہِ لُکھ استحصال، بے عزتی، جُدٲیی چھِ برداشت کران۔ اکھ انسان چھُ خۄداے سٕنٛدِس لفظس رٔٹِتھ، تتھ پٮ۪ٹھ کامیٲبی حٲصِل کٔرِتھ، بامقصد کٲم کران تہٕ بیٛاکھ شخص چھُ پوٗرٕ زندگی داد تہٕ مشورٕ نِش بسر کران۔ بیٛاکھ چھُ سٲرٕے زندگی دوٚیمٮ۪ن ہٮ۪ٹنس منٛز گُزاران۔ خۄداے چھُنہٕ کٲنٛسہِ طرفدٲری کران، خۄداے ہیٚکہِ نہٕ غلط ٲسِتھ۔ مےٚ ووٚن، خۄداے ہیٚکہِ نہٕ غلط ٲسِتھ۔ یہِ گٔے شیطان سٕنٛز کٲم، سُہ چھُ اَسہِ پرٛٮ۪تھ کٲنٛسہِ پتے آسان۔ اَوٕ کِنۍ چھُ سُہ اَسہِ ہٮ۪سہٕ روزُن۔ اَسہِ چھِ ذِمہٕ دٲری سان یہِ وَنُن، یوٚدوَے کانٛہہ اکھاہ تہِ صحت مند یژھان چھُ روزُن، تہٕ سُہ چھُس بہٕ۔ اگر کانٛہہ کامیٲبی پرٛارِ، سُہ چھُس بہٕ۔ یوٚدوَے کانٛہہ قرضہٕ نِش نجات پرٛارِ، سُہ چھُس بہٕ۔ آمیٖن۔ تۄہہِ چھُو سیٚکہِ فٲصلہٕ کرُن زِ تُہۍ مٲنِو نہٕ زانٛہہ ہار۔ تہٕ تۄہہِ میلہِ سُہ سورُے یہِ دِنہٕ خٲطرٕ۔ عیسیٰ، اَسہِ موت پیوٚو برداشت کرُن، تہٕ یہِ سونٛچُن نہٕ زِ شیطان وۄتھراوِ تُہنٛدِ خٲطرٕ وۄزُل قٲلیٖن تہٕ وَنہِ، "او، تۄہہِ کٔروٕ ٹھیٖک، او، تۄہہِ کٔروٕ سُہ ٹھیٖک فٲصلہٕ۔ کرو نہٕ تۄہہِ تنٛگ، نہ سُہ یی نِیَن تۄہہِ برونٛہہ کُن تہٕ بناوِ دٔچھنہِ رٔوِتھ بٹھ تہٕ پتہٕ تپراوِ سۄ ستھ گۄن تہٕ تمہِ سۭتۍ کرناوِ تۄہہِ فٲصلہٕ کٔرِتھ ونُن، ژےٚ بوٗزُتھ نا مےٚ کیٛاہ ووٚن؟ مےٚ چھُ سیٚکہِ فٲصلہٕ کرُن۔ مےٚ چھُ سیٚکہِ فٲصلہٕ کرُن، سیٚکہِ فٲصلہٕ کرُن۔" وٕچھِو، بہٕ چھَس یژھان زِ تُہۍ سمجھِو، یہِ پننِس من گژھِ نہٕ مویوٗس کرُن۔ وٕچھِو، میانہِ دٔسۍ سپدِ نہٕ یہِ، یہِ چھُ سٮ۪ٹھاہ مُشکِل، یہِ شیطان سٕنٛز کارکردگی تہٕ مےٚ مدد کرن وول چھُنہٕ کِہیٖنۍ، کیوں گژھِ نہٕ مےٚ یژھان، کانٛہہ چھُنہٕ مےٚ محبت کران۔ آ، بہٕ چھَس سمجھان تہٕ اَوَے کِنۍ چھَس تۄہہِ پَزر وَنان۔ بہٕ چھَس سمجھان، تۄہہِ چھَس پٔزۍ پٲٹھۍ پَزر وَنان، بہٕ چھَس سمجھِتھ ہٮ۪کان پٔزۍ پٲٹھۍ۔ بہٕ چھَس بِلکُل سمجھِتھ ہٮ۪کان تہٕ زانان چھَس۔ یوٚدوَے تۄہہِ ٲسِو نہٕ فٲصلہٕ کوٚرمُت زِ تۄہہِ میلہِ تہِ، ییٚمہِ خٲطرٕ عیسیٰ مرنَس پیوٚو برداشت کرُن، تۄہہِ أنٛدۍ پٔکۍ روزِ شیطان یا کانٛہہ یُتھ شخص تہٕ نِیہِ تۄہہِ نِش ژوٗرِ۔ آز چھَس بہٕ یژھان زِ تُہۍ کٔرِو سیٚکہِ فٲصلہٕ۔ بہٕ چھَس یژھان زِ تُہُنٛد بُتھ گژھِ نارٕ وُزُل ہیوٗ آسُن تہٕ برونٛہہ کُن یِتھ ؤنِو، ییٚتہِ چھُ سُہ دۄہ، ییٚلہِ میٲنۍ زندگی بدلٕنۍ ہیٚیہِ۔ أزۍ ہیٚکہِ بدلٕنۍ۔ بہٕ چھَس یژھان زِ ذاتِ پاک سٕنٛدِ سۭتۍ روٗزِو تُہۍ بھرپوٗر۔ بہٕ چھَس یژھان زِ پاک شرارت سۭتۍ ؤنِو تُہۍ شیطان، تہٕ ژٕ لوٚگ مےٚ سٮ۪ٹھاہ کینٛہہ ہٮ۪تھ، وۄنۍ روز نہٕ بہٕ پتھ تہٕ ژٕ گژھ مویوٗس۔ بہٕ کرٕ تہِ حٲصِل ییٚمہِ خٲطرٕ عیسیٰ ہن پنُن زُو دیُت۔ تہٕ بہٕ چھَس خۄش زِ، پٔزۍ پٲٹھۍ چھَس خۄش زِ تۄہہِ چھُ دِلَس منٛز جوش، مگر مےٚ چھُ تۄہہِ پوٚز وَنُن۔ یہِ چھُ ضروٗری زِ بہٕ وَنہٕ تۄہہِ پَزر۔ تُہۍ ییٚلہِ گَرٕ گٔژھِو، تُہۍ ٲسِو نہٕ جوشَس منٛز۔ بہٕ روزٕ نہٕ خۄدایَس آس تۄہہِ سۭتۍ۔ خۄداے آسہِ تۄہہِ سۭتۍ پٔزۍ پٲٹھۍ۔ تہٕ ییٚلہِ نٮ۪صٕف رٲژ ؤتھِتھ تۄہہِ برٛونٛہہ کنہِ لالچ آسہِ، تَمہِ ساتہٕ ؤنِو خۄدایَس، "بہٕ گژھٕ کامیاب، بہٕ گژھٕ کامیاب۔" دوٚیمٮ۪ن کُن دیکھا دیکھی کٔرِتھ مہ لگٲیِو بمپر سٹیکر، کیٛازِکہِ تیٚلہِ چھُ زُوُن تہِ ضروٗری۔ تۄہہِ درٛاے نہٕ ناو تہٕ نہ گوٚو ژیر۔ تُہۍ چھِو نہٕ بُڈٕ، تۄہہِ چھِو نہٕ غلطی کٔرمٕژ۔ خۄدایَس چھُ تُہنٛدِ خٲطرٕ جان منصوٗبہٕ، مگر اَسہِ چھُ ہیٚچھُن زِ خۄداے سٕنٛدۍ پٲٹھۍ کِتھ پٲٹھۍ سونٛچو تہٕ کِتھ پٲٹھۍ بولو۔ تٔمۍ سٕنٛدۍ پٲٹھۍ کِتھ کٔنۍ سونٛچو تہٕ کِتھ پٲٹھۍ بولو، خۄداے سٕنٛدۍ پٲٹھۍ، تہٕ پننیو جذباتو دٔسۍ زُو کِتھ پٲٹھۍ ترٛاوو۔ أسۍ چھِ جذباتن لٲر روزان، اَسہِ چھُ پان پُشرُن۔ اَسہِ چھُ پان پُشرُن، جوشس منٛز یُن۔ تہٕ پٔزۍ پٲٹھۍ چھُ جوشس منٛز یُن۔ تُہۍ کٔرِو جذبات قوبوٗوَس منٛز تہٕ خۄدایَس ؤنِو، "بہٕ چھُس چون۔" بہٕ چھَس وَنان بیٚیہِ کینٛہہ وَنُن یَژھان۔ تُہۍ روٗزِو جوشَس منٛز تہٕ پُشرٲیِو پَنُن پان خۄدایَس۔ آمیٖن۔ تِتھۍ سے شعبہٕ چھِ، یِمَن مُتعلق مےٚ سوٗنٛچمُت چھُ۔ تہٕ أسۍ ہٮ۪کو اَتھ مُتعلق سٮ۪ٹھاہ کینٛہہ ہیٚچھِتھ تہٕ یِمو منٛز وٕچھو کینٛہہ کَتھٕ۔ مےٚ چھُ اَکہِ فٲصلہٕ کوٚرمُت زِ بہٕ پرٛاوٕ سکوٗن۔ پٔزۍ پٲٹھۍ؟ وۄنۍ پیوٚو مےٚ سکوٗن ورٲے سٮ۪ٹھاہ، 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 سٮ۪ٹھاہ وقتس تام پریشان کرنہٕ خٲطرٕ چھا کانٛہہ نتہٕ کانٛہہ پریشٲنی آسان۔ شیطان چھُ تۄہہِ پریشان کران، تۄہہِ پریشان کرن واجٮ۪ن پرٛٮ۪تھ کتھِ سۭتۍ چھُ سُہ وٲقف۔ یِم وۄمید ترٛٲیِو زِ تُہنٛدۍ حالات کیٛاہ بدلن تہٕ ؤنِو، مےٚ چھُ، ؤنِو تُہۍ، مےٚ چھِ بدلنٕچ ضروٗرت۔ پرٛٮ۪تھ کتھِ کُن چھُ مےٚ ردِ عمل بدلاوُن، سکوٗن پرٛاوُن۔ پٔزۍ پٲٹھۍ چھُ مےٚ ردِ عمل بدلاوُن، سکوٗن پرٛاوُن۔ خٲطرٕ ٲس مےٚ اکھ ضروٗری کتھ کرٕنۍ تہٕ سۄ گٔے پنُن دۄہ دِشُک پروگرامس پٮ۪ٹھ نہٕ حٲوی سپدُن۔ تہٕ تِژھ کانٛہہ کتھ نہٕ مانٕنۍ یتھ منٛز نہٕ کانٛہہ سمجھدٲری آسہِ، مہ مٲنِو سۄ کتھ زانٛہہ۔ آمیٖن۔ حالات تہٕ لوٗکن ہٕنٛدِ باپتھ پنُن پان تیُتھ بناوُن، تیُتھ خیال نہٕ تھاوُن زِ پرٛٮ۪تھ ساتہٕ کرو أسۍ پننہِ طریٖقہٕ خوشی حٲصِل، کیازکہِ بنان چھُ زِ از آسہِ نہٕ تُہنٛدِ پسند ہُنٛد یا تُہنٛدِ منصوٗبہٕ مُطٲبِق۔ تۄہہِ پزِ پنُن من صُبحٲے ڈنجہِ تھاوُن، یوٚدوَے أزیُک دۄہ میانہِ مرضی مُطٲبِق آسہِ نہٕ، تہٕ پتہٕ تہِ روزٕ بہٕ خۄداے سٕنٛدِ سکوٗنس منٛز آوُر، ہمیشہٕ روزٕ بہٕ خۄداے سٕنٛدِس سکوٗنس منٛز آوُر۔ بہٕ چھَس یژھان زِ پرٛٮ۪تھ دۄہ صُبحٲے کٔرِو تُہۍ 10 یا 15 مِنٹ خۄداے سٕنٛدِ خٲطرٕ وقف۔ بہٕ چھَس تہِ تہِ یژھان زِ پننِس نِش منس منٛز دِیِو جاے فقط خۄداے سٕنٛزِ کتھن۔ یہِ ونُن ہیٚچھِو، از روزٕ بہٕ پُرسکوٗن، تہٕ یُتھ تۄہہِ باسِوٕ زِ سکوٗن چھُنہٕ، تہٕ تُہۍ ؤنِو نہ۔ تُہۍ ؤنِو ہمیشہِ یِتھ کٔنۍ۔ تُہۍ ؤنِو نہ۔ گۄڈٕ اوسُس بہٕ ہور گوٚمُت، ژےٚ ونیوتھ گژھنہٕ۔ یوٚدوَے تُہۍ کٲنٛسہِ ہٕنٛدِس معاملس منٛز دخل دِیِو، تہٕ سٮ۪ٹھاہ سکوٗن میلیو۔ یہِ چھُنہٕ یقیٖن کرُن لایق زِ کۭژاہ لٹہِ چھَس بہٕ زِندگی منٛز تِژھو کتھو کِنۍ پریشان گٔمٕژ، یِمن کتھن سۭتۍ مےٚ کانٛہہ تعلق اوس نہٕ۔ بہٕ ٲسٕس تِمن معاملن منٛز ہٮ۪نہٕ یِوان۔ پٔزۍ پٲٹھۍ پٔکِو وۄنۍ بہٕ، آمیٖن۔ تِمن کتھن منٛز ہٮ۪نہٕ، یِمن سۭتۍ نہٕ تۄہہِ کانٛہہ وابستگی چھِ۔ پٔزۍ پٲٹھۍ۔ آمیٖن۔ پٔتمہِ ہفتہٕ ووٚن کٔمۍ تام، او، تِم ٲسۍ بیٚیہِ تۄہہِ مُتعلق ریڈیوَس پٮ۪ٹھ بولان۔ مےٚ ووٚن، بہٕ چھَس نہٕ زانُن یژھان۔ گۄڈٕ پروگرامَس کیٛاہ وَنُن، کٔمۍ ووٚن؟ یِمو کَتھو سۭتۍ ٲسٕس بہٕ پریشان گژھان۔ مےٚ اوس پننہِ جایہِ یہِ کوٚرمُت زِ سہل سہل ہٮ۪مہٕ نہٕ بہٕ کانٛہہ کَتھ دِلَس پٮ۪ٹھ تہٕ نہ گژھٕ پریشان۔ مےٚ چھُنہٕ ؤلۍ ؤلۍ شرارت کھسان، بہٕ چھَس نہٕ جذبٲتی تہٕ نہ چھُم ؤلۍ ؤلۍ ہتک گژھان۔ تُہۍ اگر مےٚ تنگ کٔرِو تہٕ بہٕ دِمہٕ تۄہہِ معٲفی ہمیشہٕ۔ بہٕ چھَس زانان، مےٚ چھُ باسان، من چھُ وَنان۔ مگر مےٚ کیٛاہ چھُ باسان، مےٚ چھَنہٕ اَمِچ فِکِر۔ مےٚ چھَنہٕ اَمِچ فِکِر۔ پٔزۍ پٲٹھۍ چھَم نہٕ بِلکُل فِکِر۔ شیطان، مےٚ چھُ پَتہ، مےٚ کیٛاہ چھُ کَرُن۔ کیٛاہ چھا کانٛہہ سَمجھان؟ چھا سَمجھان کانٛہہ؟ میون دوست تہٕ سٲتھی، ییٚمۍ مےٚ ووٚن زِ ہُم کٔمۍ تام دیُت چون یژھان، تٔمۍ ووٚن، تَمہِ رٲژ گٔیَس بہٕ گرٕ۔ تہٕ چھَس پنٕنۍ پانَس سۭتۍ کَتھ کران۔ برونٛہہ کُن ووٚن تٔمۍ، مےٚ ووٚن، پننِس پانَس سۭتۍ پنُن من تھٲوِتھ ڈنجہِ۔ پٔزۍ پٲٹھۍ ووٚن مےٚ، پنُن من تھٲوِتھ ڈنجہِ تہٕ پانَس پٮ۪ٹھ یی نہٕ آر ترٛٲیِو تہٕ کٔرِو یہِ کرُن پزِ۔ دوٚیمٮ۪ن ونان چھُ مےٚ باسان، مےٚ چھُ باسان، دوٚیمٮ۪ن ونان ونان، مےٚ چھُ باسان، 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 مےٚ چھُ باسان۔ نہ، پانَس سۭتۍ کٔرِو کَتھ۔ وٕچھِو، مےٚ کینٛہہ تہِ باسہِ، بہٕ چھَس زانان زِ مےٚ کیٛاہ چھُ کَرُن۔ تِموتھیوس مُطٲبِق چھُ مُقدس کِتاب 2:23-24 لیٖکھِتھ، مگر بیوقوٗفی تہٕ لا علمی ہُنٛد بحثو نِش تھٲیِو پَنُن پان الگ۔ کیٛازِکہِ یِمو سۭتۍ چھُ تنازٕ وۄتلان، خۄدایَس دٔسۍ گژھِ نہٕ لڑایہِ گوٚر بنُن، سارنٕے سۭتۍ گژھِ نرم ورتاو تہٕ تعلیٖم منٛز گژھِ سارنٕے برونٛہہ آسُن۔ تہٕ گژھِ برداشت آسُن۔ بہٕ چھَس یژھان 23 آیت دوبارٕ پرٕنۍ، بیوقوٗفی تہٕ لا علمی نِش روٗزِو دوٗر ہمیشہٕ پٔزۍ پٲٹھۍ، یعنی بیکار بحث تہٕ بیوقوٗف کتھو نِش تھٲیِو پنُن پان دوٗر۔ تِژھ شخصیت مہٕ بٔنِو یَس نہٕ پتہ چھُ سُہ کیٛاہ کران چھُ، کیٛازِکہِ بیوقوٗفی ہٕنٛز کتھ چھِ تنازٕ تُلان۔ سمجھدٲری ہیٚتھ ؤنِو، بہٕ پیٚمہٕ نہٕ تنازس منٛز۔ بہٕ چھَس نہٕ کِہیٖنۍ بوزُن یژھان، بہٕ چھَس نہٕ پٔزۍ پٲٹھۍ کِہیٖنۍ چھَس نہٕ بہٕ بوزُن یژھان۔ مےٚ چھُنہٕ تَس سۭتۍ کِہیٖنۍ لین دین۔ بہٕ پیٚمہٕ نہٕ اَتھ تنازس منٛز۔ بہٕ چھَس نہٕ کِہیٖنۍ بوزُن یژھان۔ پٔزۍ پٲٹھۍ چھَس نہٕ بہٕ بور گژھُن یژھان۔ پٔزۍ پٲٹھۍ۔ سمجھدٲری ہٲیِو تہٕ ؤنِو، مےٚ چھُنہٕ اَتھ سۭتۍ کِہیٖنۍ مطلب۔ شیطان نہِ نہٕ میون سکوٗن تھپہِ۔ پٔزۍ پٲٹھۍ مہ نہِ تھپہِ میون سکوٗن شیطان۔ شیطانا، میون سکوٗن نہٕ مےٚ تھپہِ ژٕ ہمیشہٕ۔ بہٕ بوزے نہٕ کِہیٖنۍ، شیطانا، میون سکوٗن مہ نہِ تھپہِ۔ آمیٖن۔ مےٚ چھُ بیٚیِس أکِس کتھِ خٲطرٕ تہِ من ہٮ۪س تھوٚومُت۔ تہٕ سۄ گٔے، بہٕ کرٕ نہٕ پننہِ زندگی تِمن کتھن جاے، یِم کتھٕ خۄداے زانان چھُ۔ مگر مےٚ چھُنہٕ ونان، کیازِ خۄداے، کیازِ؟ مےٚ کیازِ چھُ باسان یہِ؟ میون ورتاو کیازِ چھُ یُتھ؟ ڈیو سُنٛد ورتاو کیازِ چھُ یُتھ؟ کیازِ چھُ یُتھ؟ بہٕ کیازِ چھَس یہِ ورتاو کران؟ ڈیو سُنٛد ورتاو کیازِ چھُ یُتھ؟ یہِ کِتھ پٲٹھۍ چھُ مُمکِن زِ تۄہہِ چھِو ژور شُرۍ، یِم زَن الگ الگ چھِ؟ مےٚ کیٛاہ غلطی کٔر؟ لوٗکھ کیازِ چھِنہٕ مےٚ مُتعلق جان وَنان؟ یہِ کیازِ سپُد؟ مےٚ باسیٛو وۄنۍ یہِ چھُ تۄہہِ، تُہۍ کر گٔژھِو کامیاب؟ کیازِ، کیازِ، کر، کر، کیازِ؟ یوٚدوَے مےٚ یوٚت یِتھ یہِ آسہِ ہے پرٛژھمُت زِ کۭتیٛاہن ہٕنٛدِس دِلس منٛز چھےٚ زوٗری، تہٕ بہٕ ہٮ۪کہٕ نہٕ دعوٕ سان ؤنِتھ، 60 پٮ۪ٹھٕ 90 فیٖصدی لوٗکھ آسن اَتھٕ تھوٚد تُلمٕتۍ۔ سون خۄداے چھُنہٕ کانٛہہ گڑبڑ کران۔ أسۍ کیٛازِ چھِ دۄن یا ترٛٮ۪ن گژھان؟ کیٛازِکہِ أسۍ چھِ خۄداے سٕنٛدِس راز زانُن یژھان۔ یوٚدوَے تُہۍ ترکس لایق روٗزِو نہٕ، تُہۍ گٔژھِو نہٕ دۄن ترٛٮ۪ن منٛز۔ خٲر، مےٚ کیٛاہ بنہِ؟ کٲنٛسہِ سۭتۍ تہِ سپدِ خانٛدر، یوٚدوَے مےٚ خانٛدر تہِ بنہِ تہٕ بوٗزِتھ کیٛاہ بنہِ مےٚ؟ بٕڈس کُس تھاوِ میون خیال یوٗتاہ تۄہہِ؟ یوٗتاہ تُہۍ پنُن من پریشان کٔرِو، تیوٗت روٗزِو تُہۍ دۄن تہٕ ترٛٮ۪ن منٛز، تہٕ ییٚلہِ تۄہہِ باسہِ تۄہہِ میوٗل جواب، تۄہہِ آسہِ نہٕ سُہ پوٚز، کیٛازِکہِ یہِ تۄہہِ باسان چھُ، تُہُنٛد جواب آسہِ، سُہ سپدِ ٲخٕر بیٚیہِ کینٛہہ ثٲبِت، پٔزۍ پٲٹھۍ سپدِ سُہ جواب بیٚیہِ کینٛہہ ثٲبِت۔ کیٛازِکہِ تُہۍ ٲسِو بیٚیہِ کینٛہہ سونٛچان تہٕ جواب آسہِ الگ، تہٕ تُہۍ سوٗنٛچِو، یہِ کیٛاہ گوٚو؟ کُرنتھیس 2 منٛز چھُ پیغمبر پولُس ونان، مےٚ اوس یہِ عہد کوٚرمُت زِ تُہۍ گٔژھِو نہٕ کرٛوٗسس پٮ۪ٹھ کوٚرمُت عیسیٰ سٕنٛدِ ورٲے کِہیٖنۍ بیٚیہِ زٲنِو۔ مےٚ چھُ باسان، پیغمبر پولسن اوس اَسہِ کٲفی کینٛہہ زاننٕچ کوٗشِش کٔرمٕژ۔ تۄہہِ منٛز چھا کانٛہہ اکھاہ تیار تتھ پٮ۪ٹھ غور کرِ، فکر کرنہٕ خٲطرٕ، یہِ زن خۄدایَن ظٲہِر چھُ کوٚرمُت، تہٕ دُعا کٔرِو زِ خۄدایَس نِش غٲر معموٗلی علم ہیٚچھنُک کٔرِو توٚتام اِنتظار، یوٚتام نہٕ سُہ پانہٕ تۄہہِ پٮ۪ٹھ تہِ ظٲہِر کرِ، یہِ سُہ ونان چھُ۔ مگر کیٛازِ، کیٛازِ، کیٛاہ سپدِ برٛونٛہہ کُن؟ کیٛاہ سپدِ، کیٛاہ سپدِ؟ خٲر جایہِ کیٛاہ سپدِ؟ یوٚدوَے تۄہہِ مےٚ خانٛدر بنہِ، خٲر۔ تیار۔ یِمو خانٛدر کوٚر، تِم چھِنہٕ خۄش، مگر یِمو کوٚر، تِم چھِ پچھتاوان۔ آو ٹھیٖک۔ خٲر، بہٕ ہٮ۪کہٕ بیٚیہِ ؤنِتھ، مگر ٹی وی یَس پٮ۪ٹھ وَننہٕ برٛونٛہہ یوٚدوَے ییٚژھِو۔ اَنیر چھِ سٲنۍ تعلُقات یَژھان تہٕ خانٛدر کٔرِتھ چھِ پریشان۔ اَسہِ چھُ اکھ مسلہٕ۔ أسۍ چھِ حد کھۄتہٕ زیادٕ منٛزٕ یژھان۔ او عیسیٰ، أمِس خٲطرٕ ہیلیلویا۔ مےٚ چھُ فٲصلہٕ کوٚرمُت زِ بہٕ تُلہٕ پننہِ زندگی ہُنٛد لُطف۔ شیطانن نیوٗ مےٚ لۄکچار ژوٗرِ، مگر بہٕ ہاو تس ساروی کھۄتہٕ خۄش بُڈُن۔ آ، پٔزۍ پٲٹھۍ۔ عمرِ منٛز بُزرگ۔ وٕچھِو، بہٕ چھَس محنت کران، مگر مےٚ چھُ ہُمہِ پُلپِٹُک لُطف تُلُن فٲصلہٕ کوٚرمُت۔ بہٕ چھَس اجلاس خۄش کران۔ بہٕ چھَس پننِس خانٛدر سُنٛد لُطف تُلان۔ بہٕ چھَس پننِس شُرٮ۪ن منٛز خۄش۔ بہٕ چھَس پننِس پانَس سۭتۍ خۄش۔ بہٕ چھَس خۄدایَس منٛز خۄش، گَرَس منٛز خۄش۔ دُنیاہَس منٛز چھُ فضوٗل کَتھ میٛانٮ۪ن کَنَن گژھان، تہٕ ییٚلہِ تِم بہٕ کینٛہہ نٔو کَتھ چھَس بوزان، بہٕ چھَس وَنان، بہٕ تُلہٕ لُطف۔ بہٕ دِمہٕ نہٕ خوشی تَتھ ژوٗرِ نِنہٕ، کیٛازِکہِ یہِ کینٛہہ یَتھ دُنیاہَس منٛز سپدان چھُ، بہٕ ہٮ۪کہٕ نہٕ تَتھ پٮ۪ٹھ کِہیٖنۍ کٔرِتھ۔ بہٕ کَرٕ صرف تی یہِ مےٚ کَرُن چھُ۔ بہٕ کَرٕ دُعا کٔرِتھ خۄدایَس پٮ۪ٹھ بھروسہٕ تہٕ پننہِ آوازٕ کَرٕ ظٲہِر، تہٕ ییٖتِس کالَس زِندٕ روزٕ، تیٖتِس کالَس تُلہٕ بہٕ لُطف۔ ہمیشہِ تُلہٕ بہٕ تیٖتِس کالَس لُطف۔ چلو۔ تۄہہِ چھُو نا معلوٗم مےٚ کیٛاہ چھُ باسان؟ یہِ مےٚ ٹی وی یَس پٮ۪ٹھ وٕچھان چھِ۔ تٔمۍ سوٗنٛچُن زِ بہٕ کیٛاہ چھَس ییٚتٮ۪ن لُکَن خٲطرٕ یٲژ کران؟ تُہۍ کٔرۍزیو تَتھ پانَس اندر یۄس سۄ پرٛٲنۍ مٲسی چھَو، سۄ ترٛٲوِو تہٕ ؤنِو، أزیُک دۄہ چھُ خۄدایَن بنوومُت، پٔزۍ پٲٹھۍ ؤنِو، یہِ چھُ خۄدایَن بنوومُت، تہٕ بہٕ روزٕ آز خۄش ہمیشہٕ، پٔزۍ پٲٹھۍ روزٕ خۄش۔ مےٚ کوٚر پنُن من سیٹ کوٚر مےٚ۔ یوحنا 10:10، ژوٗر چھُ نِوان صرف ژوٗر کرنہِ، مرنہِ تہٕ برباد کرنہِ، مگر عیسیٰ ہن ووٚن، بہٕ آس زندگی دِنہِ، یُتھ زن تُہۍ زندگی ہُنٛد لُطف تُلِو، سُہ لُطف یُس تۄہہِ ہُرِ، ہُرِ، ہُرِ۔ یوٚتام تُہۍ خانٛدر ورٲے چھِو تہٕ پننہِ آزٲدی ہُنٛد لُطف تُلِو۔ یوٚتام تۄہہِ نیٚبرٕ کینٛہہ مٔلۍ چھُو ہیوٚن تہٕ تۄہہِ چھُو نہٕ پونٛسہٕ خرچن خٲطرٕ گۄڈٕ گرٕ فون کٔرِتھ کٲنٛسہِ اجازت ہیوٚن۔ وٕچھِو، وۄنۍ یہِ تُہۍ یژھِو تہِ کٔرِو۔ یوٚتام تۄہہِ خانٛدار چھُو، لُطف تُلِو۔ سُہ مہٕ کٔرِن پریشان۔ فقط تسٕنٛزن خامین کُن یوت مہٕ وٕچھِو۔ بایبل چھُ ونان زِ زنانہِ چھُ پنُن خانٛدار لُطف تُلناوُن۔ خٲر۔ خٲر، یہِ گوٚو ہنا زیادٕ پہم۔ یِتھ پٲٹھۍ بہٕ وٕچھِو زِ زن چلے مےٚ گوٗلۍ۔ وٕچھِو لفظہٕ کِس نوٗرس کُن یِیِو تہٕ ییٚمِس سۭتۍ تۄہہِ خانٛدر چھُو سپُدمُت، تسُنٛد لُطف تُلِو۔ وٕچھِو، بہٕ تہٕ ڈیو کِس پرٛٮ۪تھ ساتہٕ آسنہٕ کینٛہہ نتہٕ کینٛہہ ونان۔ اسہِ دۄشوٕنی ہٕنٛز زندگی چھِ تتھ لٔکیٖر تہٕ دیسی شورس ہِش، مگر امہِ خٲطرٕ، یعنی امیُک راز زاننہٕ خٲطرٕ لوٚگ مےٚ 42 ؤری۔ پونٛسہٕ ورٲے تام اوس نہٕ مےٚ کِہیٖنۍ سمجھن یِوان زِ ڈیو ہیٚکہِ نہٕ بدلِتھ۔ بہٕ چھَس وۄنۍ سمجھان زِ بہٕ چھَس وارٕ وارٕ ہیٚچھان۔ مےٚ ہیٚچھُ تہٕ وۄنۍ چھُس مےٚ پان پُشرومُت۔ یوٚدوَے سُہ بدلہِ نہٕ تہٕ بہٕ روزٕ ڈٔٹِتھ، تہٕ تیٚلہِ تہِ روزو أسۍ خۄش ہمیشہٕ۔ آمیٖن۔ وۄنۍ چھِ أسۍ یہِ سمجھدٲری زِ اَسہِ کوٚر طے زِ أسۍ کرو سمجھدٲری سان کٲم۔ بہٕ چھَس پننی کٲم کران تہٕ سُہ چھُ پنٕنۍ کٲم کران۔ کٔژِ لٹہِ ییٚلہِ سُہ گرٕ یِوان چھُ تہٕ بہٕ چھَس وَنان، "گژھ کُنہِ جایہِ گژھ۔" پٔزۍ پٲٹھۍ چھَس وَنان، "گژھ۔" مےٚ گژھِ آزٲدی۔ آمیٖن۔ پننہِ زنانہِ سۭتۍ یِیِو ٹھیٖک پٲٹھۍ پیش۔ تس کٔرِو قدر تہٕ مٲنِو زِ تس ہیوٗ نہٕ کانٛہہ۔ یہِ میون خاندار چھُ دۄہے مےٚ ونان زِ تس چھَس بہٕ پسند۔ سُہ مےٚ دۄہے ونان زِ بہٕ چھَس تس جان لگان۔ ییٚلہِ تہِ بہٕ ییٚمہِ سٹیج پٮ۪ٹھ بۄن چھَس وسان تہٕ ڈیو چھُ مےٚ ونان، "پٲغام اوس سٮ۪ٹھاہ جان، سٮ۪ٹھاہ جان اوس پٲغام۔" مےٚ کوٚر عہد دِلدار بننہٕ خٲطرٕ۔ مےٚ کوٚر عہد زِ بہٕ پاک محبت سان، یہِ گوٚو زیادٕ۔ أسۍ چھِ خۄد غرض، مےٚ بنہِ۔ گٔے کیٛاہ گُدری، مےٚ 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 کیٛاہ گُدری۔ او بھاے، سُہ بٲتھ بوٗزۍ بوٗزۍ تنگ، وۄنۍ گٮ۪وو نوٚو بٲتھ۔ وۄنۍ گٮ۪وو أسۍ نوٚو بٲتھ۔ مےٚ چھُ یہِ عہد کوٚرمُت زِ بہٕ پکہٕ پرٛٮ۪تھ ساتہٕ محبتہٕ سان، بہٕ کرٕ لُکن سۭتۍ صحیح ورتاو، میانہِ خٲطرٕ چھِ لوٗکھ مولوٕنۍ۔ لوٗکن سۭتۍ صحیح ورتاو کرُن گوٚو لول۔ بایبل کٮ۪ن کینٛژن لفظن ہُنٛد ذِکر کرُن گوٚو نہٕ لول۔ لڑایہِ گوٚر تہٕ سنگ دِل مسیح مہٕ بٔنِو۔ مہ بٔنِو سنگ دِل تہٕ لڑایہِ گوٚر مسیح ہمیشہٕ۔ آمیٖن۔ لولس مُتعلق ٲخری سی ڈی ہٮ۪نہٕ خٲطرٕ مہ کٔرِو تس سۭتۍ سی ڈی کٕنہٕ وٲلۍ کِس دُکاندارس تنگ۔ آ، مےٚ سۭتۍ سپُد تی۔ تُہۍ پٔکِو پوٗرٕ بھروسہٕ سان تہٕ لولہٕ سان۔ ویسہِ دِلہِ ووٚن، بننُک فٲصلہٕ کٔرِو، پنٕنۍ جذبات کُن مہ دِیِو زوٚن۔ جذبات ونن یہِ سورُے مہ کٔرِو۔ بوٚڑ ٹِپ دِیِو، لۄکٕٹۍ لۄکٕٹۍ ٹِپ مہ دِیِو۔ جان تحفہٕ ہیٚیِو، دوٚیمٮ۪ن خٲطرٕ ہیٚیِو تِم تحفہٕ یِم تۄہہِ پننہِ خٲطرٕ ہیٚیِو۔ سٲرسٕے زِندگی منٛز ؤنِو سستہٕ، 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 سستہٕ۔ بہٕ کیٛازِ کرٕ تِمن سۭتۍ زبر سلوٗک؟ تِمو کوٚر نہٕ تیُتھ۔ تۄہہِ چھُو زبر ورتاو کرُن، کیٛازِ کہِ تُہۍ چھِو خۄدایَس لول بران۔ تۄہہِ چھُو بیٚیہِ تہِ ہیوٚر کھسُن۔ تۄہہِ چھُو تھوٚد وۄتھُن۔ عہد کٔرِو۔ تہٕ ہمیشہٕ کٔرِو عہد۔ پننِس دٮ۪ماغس منٛز کٔرِو عہد، تہٕ سُہ کانٛہہ کَرِوٕ نہٕ تۄہہِ مدد، نہ کَرِوٕ تُہُنٛد گرٕ صاف۔ ییٚمِس سۭتۍ تۄہہِ خانٛدر چھُو کوٚرمُت، تٔمِس سۭتۍ کٔرِو جان ورتاو ہمیشہٕ۔ پٔزۍ پٲٹھۍ، سوٗنٛچِو تہٕ سوٗنٛچِو اَتھ پٮ۪ٹھ۔ تۄہہِ چھُ اکھ فٲصلہٕ کرُن کہِ تُہۍ کٔرِو نہٕ اکھ دۄہ تہِ ضایع پانس پٮ۪ٹھ ترٛار کھٮ۪تھ۔ تُہۍ کٔرِو آز فٲصلہٕ، بہٕ کرٕ نہٕ اکھ دۄہ تہِ ضایع مٲنٛزِس منٛز روٗزِتھ۔ تۄہہِ چھُ وۄنۍ فٲصلہٕ کرُن کہِ بہٕ کرٕ نہٕ وۄنۍ پانے چیٖز ٹھیٖک، کیٛازِ کہِ چیٖز چھِ تِتھے پٲٹھۍ ٹھیٖک گژھان، یِتھ کٔنۍ خۄدا چھُ یژھان۔ عہد کٔرِو۔ خۄدا یہِ زانان چھُ، سُہ چھُ گۄڈَے زانان۔ یہِ مہ زٲنِو کہِ سُہ چھُنہٕ زانان۔ بہٕ چھَس یژھان تُہۍ ہیٚچھِو کہِ تُہۍ سوٗنٛچِو خۄداے سٕنٛدۍ پٲٹھۍ تہٕ بوٗلِو یہِ خۄداے چھُ وَنان، تاکہِ تۄہہِ میلہِ یہِ خۄداے یژھان چھُ تُہنٛدِ خٲطرٕ۔ آمیٖن۔ پٔزۍ پٲٹھۍ۔ پٔکِو وۄنۍ، تُہۍ ؤتھِو تھوٚد۔ ہیلیلویا۔ رومیو 12:2 چھُ وَنان، ییٚمہِ دُنیہٕکۍ ہیوٗ مہٕ بٔنِو، بلکہِ روٗزِو بدلان۔ تہٕ اَمیُک مطلب چھُ پوٗرٕ بدلاوُن، من کہِ ناو گژھن وول۔ کیٛاہ حٲرٲنی وول وعدٕ چھُ، وٕچھِو، آز چھُ پیش۔ تُہۍ چھِو اَسہِ جویس مایر منسٹری منٛز واریاہ ٹٲٹھۍ، یوٗتاہ تۄہہِ سوٗنٛچمُت تہِ آسِوٕ نہٕ۔ أسۍ چھِ تُہُنٛد تہٕ تُہنٛدٮ۪ن دوستن ہُنٛد شُکر گُزار۔ تۄہہِ کٔروٕ یہِ منسٹری سٲرسٕے دُنیاہَس منٛز مشہوٗر تہٕ یہِ منسٹری گٔے کامیاب۔ أسۍ چھِ اِکہٕ وٹہٕ فاقہٕ ہتن کھٮ۪ن دِوان تہٕ غریٖبن پلو دِوان تہٕ عیسیٰ سُنٛد یہِ اُپدیش دُنیاہَس تام واتناوان۔ مہربٲنی کٔرِتھ کٔرِو تُہۍ رابطہٕ قٲیِم یا گٔژھِو jmmindia.org یَس پٮ۪ٹھ أزۍ اَسہِ سۭتۍ پنٕنۍ دُعا بٲگراونہٕ باپتھ، بیٚیہِ سانٮ۪ن بیٚین ذٔریعن مُتعلق زاننہٕ باپتھ۔ وٕچھِو سانہِ کانفرنسہِ ہُنٛد شیڈول تہٕ یِیِو اَسہِ سۭتۍ پارٹنر بٔنِتھ، تِکیازِ أسۍ چھِ سٲرسٕے دُنیاہَس منٛز عیسیٰ سُنٛد محبت پھٔہلاوان۔